السلام علیکم دوستو، مجھے امید ہے کہ آپ سب بھائی بہن بزرگ ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ مبارک کران أمِس ٹیلرس، أہنٛدِس مٲلِس ماجہِ چھُس بہٕ ستھ ستھ مبارک کران، باین چھُس بہٕ أہنٛدٮ۪ن مبارک کران، بیٚنٮ۪ن چھُس بہٕ أہنٛدٮ۪ن مبارک کران، کیازِ یِمو کٔر یہِ تِژھ کٲم، ییٚمہِ سۭتۍ یِمو پنُن ناو کیٛاہ، کٔشیٖرِ ہُنٛد ناو روشن کوٚر۔ کٔشیٖرِ ہُنٛد ناو حظ کوٚر أمۍ روشن اَمہِ سۭتۍ، کیازِ خاص کر کوٚر أمۍ پننٮ۪ن گرِکٮ۪ن ہُنٛد، مٲلِس ماجہِ ہُنٛد ناو ژھُنُن روشن کٔرِتھ، پننٮ۪ن رشتہٕ دارن ہُنٛد ناو ژھُنُن روشن کٔرِتھ اَمہِ سۭتۍ۔ یۄس ٹیلرن أمۍ یہِ کٲم چھِنہ کٔرمٕژ، اہن حظ، اہن حظ۔ أمِس چھُ شاید شک پننہِ جایہِ کہِ مےٚ چھُ اکھ MLA بنُن یا مےٚ چھُ کانٛہہ CM، chief minister بہٕ ہسا بنیوس بہٕ یہِ کٲم کرنہٕ سۭتۍ۔ تُہۍ چھِو حظ بوزان؟ بِلکُل، بِلکُل۔ مگر امہِ سۭتۍ چھُنہٕ، مطلب، أمِس آسہِ وۄنۍ یہِ خیال، شاید کوٚر مےٚ أمِس کورِ سۭتۍ یِتھ پٲٹھۍ کہِ، مطلب، یہِ بہٕ کرٕ أمِس کورِ ہُنٛد ویڈیو وایرل، أمِس گژھن لُکھ وٕچھِنۍ، أہنٛدِس عزتس گژھِ داغ لگُن۔ ہر کانٛہہ چھُ آسان ماجہِ بیٚنہِ وول، یہِ ٹیلر، یہِ آسہِ پانہٕ بیٚنہِ وول، یِمو لٔڑکو سُہ شِیر کوٚر، تِم تہِ آسن ماجہِ بیٚنہِ وٲلۍ، یِم وٕچھن تہِ، تِم تہِ آسن کورِ وٲلۍ تہٕ بیٚنہِ وٲلۍ۔ صحیح۔ بہٕ چھُس یہِ گُزٲرِش کران کہِ أمۍ ٹیلرن چھُ یہِ ویڈیو وایرل کوٚرمُت۔ وۄنۍ چھِ کینٛہہ کومنٹ وٲلۍ ونان، ہے، فلٲنِس چھِ غلطی، فستٲنِس چھِ غلطی، غلطین ہُنٛد چھُ دُنیا۔ مطلب، بہٕ تہِ چھُس اکھ گُناہ گار، مےٚ تہِ چھِ واریاہ غلطی گٔمژٕ۔ اکھ گٔے چھُپٲیِتھ غلطی کرٕنۍ تہٕ بیٛاکھ گٔے پتہٕ لُکن ہاونہٕ خٲطرٕ غلطی کرٕنۍ۔ اہن حظ۔ یِتھ پٲٹھۍ کُنہِ جایہِ کانٛہہ اِنسان باغس منٛز، وارِ منٛز یا کُنہِ جایہِ آسان چھُ کانٛہہ کٲم کران، پٔتۍ کِنۍ ییٚلہِ ہاپُت چھُنہ تٔمِس پٮ۪ٹھٕ وۄٹھ یِوان دٲرِتھ، تٔمِس چھُنہٕ پتہٕ چلان تٔمِس ہاپتس نِش کِہیٖنۍ۔ سُہ چھُ پتہٕ ہتھیارن تَمہِ ساتہٕ ترٛاوان، تی حظ؟ صحیح۔ تِتھَے پٲٹھۍ اگر یہِ سٲنۍ بیٚنہِ اوٚتھس گٔے کانٛہہ کٲم کرنہٕ خٲطرٕ یا کانٛہہ، مطلب، فار ایگزامپل، أمِس اوس پھٮ۪رن سُوُن، سوٗٹ سُوُن، یہِ گٔے اوٚتھس۔ بِلکُل۔ یہِ چھُ أمِس دَپان، یہِ ٹیلر چھُ أمِس دَپان، ہے، ژٕ چھَکھ مےٚ گرل فرینڈ۔ ہُہ کوٗر چھِ وۄتھان، دَپان چھِ، ژےٚ چھے بیٚنہِ گرل فرینڈ۔ خبر یہِ ریکارڈنگ بوٗزوا تۄہہِ أمۍ سٕنٛز؟ سۄ چھَس دَپان، بہٕ چھَس نہٕ کینٛہہ، ژےٚ چھے بیٚنہِ۔ یہِ چھُ وۄتھان، یہِ چھُ تٔمِس پٮ۪ٹھ حملہٕ کران۔ صحیح۔ پَتہٕ چھُ أمۍ اَتھ ویڈیو کلپ بنٲومٕژ۔ وۄنۍ چھُ، مطلب، بہٕ زانہٕ نہٕ کینٛہہ کُس چھُ، کیٛاہ چھُ، کَتیُک چھُ۔ وۄنۍ چھُ أمِس آسہِ شک کہِ مےٚ نہ سا بنوو ویڈیو کینٛہہ، یہِ ہسا تُل بدل کٲنٛسہِ۔ یا چھُ کٲنٛسہِ ؤنِتھ دٔپِتھ اوسمُت، بہٕ کرٕ یِتھ پٲٹھۍ کٲم، تُہۍ ہسا تُلزیو میون ویڈیو۔ یا چھُ أمۍ پانہٕ تُلمُت ویڈیو۔ گٔے یہِ کَتھ۔ دوٚیِم کَتھ چھُس بہٕ یہِ وَنان کہِ أمِس پَزِ ہا یہِ ویڈیو ڈِلیٖٹ کَرُن، أمِس پَزِ ہا نہٕ یہِ شِیر کَرُن کینٛہہ۔ صحیح۔ بہٕ تہِ چھُس اَکھ نوجوان لٔڑکہٕ۔ مےٚ تہِ ووٚن گۄڈٕنیتھٕے، مےٚ منٛز تہِ آسن کینٛہہ غلطی۔ صحیح۔ مگر خبر أمِس لٔڑکہٕ یُس یہِ ٹیلر چھُ، گۄڈٕنیتھ چھَنہٕ أمِس تٔمِس کورِ چھَنہٕ برابردی۔ کِہیٖنۍ چھَنہٕ یِمَن برابردی۔ دوٚیِم کَتھ چھِ یہِ، یُس حظ یہِ ٹیلر چھُ، اگر أمِس یہِ گرل فرینڈ آسہِ ہا نا، وۄنۍ چھُ کانٛہہ لٔڑکہٕ کران کومنٹ باکسَس منٛز کومنٹ، ہے، یِمَن زَن آسہِ ریلیشن۔ ہتو یارو میٛانیو، اگر أمِس سۭتۍ آسہِ ہا کانٛہہ ریلیشن، ریلیشن گٔے الگ کَتھ، اگر نکاح تہِ آسہِ أمِس۔ یوٚدوَے نکاح تہِ آسہِ ہن أمِس سۭتۍ، یہِ ہیٚکہِ ہا نہٕ یہِ غلطی کٔرِتھ کینٛہہ، یُتھ ویڈیو ہیٚکہِ ہا نہٕ یہِ وایرل کٔرِتھ کینٛہہ۔ یوٚدوَے خانٛدارِنۍ تہِ آسہِ ہس، تَمہِ پَتہٕ تہِ ہیٚکہِ ہا نہٕ یہِ غلطی کٔرِتھ کینٛہہ۔ صحیح۔ یوٚدوَے کورِ خبر کۭژاہ تہِ غلطی آسہِ ہا، توٚدوَے تہِ پَزِ ہا نہٕ أمِس لٔڑکَس یہِ ویڈیو، أمِس ٹیلرَس یہِ ویڈیو وایرل کَرُن کینٛہہ۔ کیٛازِکہِ یُس یہِ ٹیلر چھُ، بہٕ چھُس اَکھ لٔڑکہٕ، خبر مےٚ نِش تہِ چھِ کینٛہہ ثبوٗت موٗجوٗد۔ بہٕ حظ وَنو تۄہہِ فار ایگزامپل، مےٚ نِش تہِ چھِ کینٛہہ ثبوٗت موٗجوٗد۔ خبر یُس یہِ ٹیلر چھُ، أمۍ سٕنٛز فیملی ہُنٛد ثبوٗت ما آسہِ بیٚیہِ کٲنٛسہِ لٔڑکَس سۭتۍ؟ بِلکُل۔ أہنٛدٮ۪ن رِشتہٕ دارن ہُنٛد ثبوٗت ما آسہِ بیٚیہِ کٲنٛسہِ لٔڑکَس سۭتۍ؟ خبر اگر پگاہ سُہ ویڈیو وایرل گژھِ، أمِس میلیا خوشی تَمہِ سۭتۍ؟ بِلکُل۔ نہ حظ، اگر أہنٛدِس رِشتہٕ دارَس مُتعلِق کانٛہہ ویڈیو وایرل گوٚو یا أہنٛدِس فیملی مُتعلِق کانٛہہ، یُس یہِ ٹیلر چھُ، أہنٛدِ فیملی مُتعلِق کانٛہہ پگاہ ویڈیو وایرل گژھِ، کیٛاہ تَمہِ سۭتۍ میلیا أمِس خوشی؟ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، آپ مجھے کمنٹ سیکشن میں ضرور لکھیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔